تُہۍ ؤنۍتو، یِتھ رٮ۪تس منٛز چھِ شہیٖد گژھان سیدنا حضرت عمر فاروق رضی اللہ تعالیٰ عنہ۔ کُنہِ جایہِ چھُوا کانٛہہ تبصرہ گژھان؟ یہِ کیٛاہ دٔلیٖل چھِ؟ اہن حسین چھِ پوٚز، اتھ انکار چھُنہٕ کینٛہہ، لیکن مقام کِس کَتھ وٕچھان؟ عمر فاروق سُنٛد۔ لیکن تذکر کون گژھان؟ اڑٮ۪ن آسہِ نہٕ پتہٕے عمر فاروق چھُ شہیٖد گوٚمُت یتھ رٮ۪تس منٛز، تۄہہِ پتہ بھی نہیں ہوگا، لیکن حسین سُنٛد یوٗت گوٚمُت مسلہٕ۔ اسہِ ما چھِ کانٛہہ غلط ذہن پٔتۍ کِنۍ کٲم کران؟ حسین سُنٛد محبت چھُ اسہِ گوٚمُت پٲدٕ، عمر فاروق سُنٛد چھُنہٕ۔ اچھا، بٲے تو مت، حضرت عثمان تہِ گٔے شہیٖد، سیدنا حضرت عثمان تہِ گٔے شہیٖد، اور شہیٖد گٔے سٮ۪ٹھاہ بحیثیت امیر المومنین۔ امیر المومنین ٲسۍ، خلیفہ راشد ٲسۍ، اور تسٕنٛز فضٲیل پٔرِو تُہۍ حدیث منٛز، تسٕنٛز فضٲیل پٔرِو تُہۍ قرآن پاکس منٛز۔ نبی پاکن دِژ زٕ دۄخترِ نازنہِ نکاح منٛز، حضرت رقیہ تہٕ حضرت ام کلثوم۔ اور فرمووُکھ، ییٚلہِ رقیہ تہِ گُزریٛاے، ام کلثوم تہِ گُزریٛاے، میٲنۍ رحمتٕکۍ پیغمبر فرموو صلی اللہ علیہ وسلم، اگر مےٚ ترٛیٚیِم کوٗر آسہِ ہے نکاح بغٲر، سُہ کوٗر دِمہٕ ہا بہٕ عثمان غنیَس۔ عثمان سُنٛد چھُ اَسہِ یوٗت عظمت، لیکن تٔمۍ سُنٛد دۄہ، تٔمۍ سٕنٛز شہادت، اَتھ پٮ۪ٹھ چھُنہٕ کانٛہہ چیمے گژھان۔ اور حضرت علی کرم اللہ سُہ تہِ آو شہیٖد کرنہٕ۔ تَلہٕ حض حضرت علی سُنٛد چھا یوٗت دُم دما گژھان؟ دلیٖلہ کیٛاہ چھِ؟ حضرت حسین سُنٛد آو تذکر کرنہٕ، حضرت عثمان سُنٛد یی نہٕ تذکر کرنہٕ، حضرت علی کرم اللہ تعالیٰ وجہہ سُنٛد یی نہٕ کرنہٕ کینٛہہ۔ اور احدس منٛز گوٚو شہیٖد اَسہِ سیدنا حضرت امیر حمزہ۔ کیٛاہ ووٚن میٲنۍ پیغمبرن تس؟ سید الشہداء حمزہ۔ شہیٖدن ہُنٛد سردار کُس؟ یہِ مطلب حمزہ ییٚلہِ شہیٖد سردار بنیٛاے، اور شہیٖدن ہُنٛد سردار بنیٛاے، حضرت حسین تہِ شہیٖد، لیکن کس سٕنٛدِس جنڈس تل؟ حمزہ سٕنٛدِس جنڈس تل۔ اگر حسن گوٚو شہیٖد، أمۍ سٕنٛدِس جنڈس تل، بیٚیہِ گوٚو کانٛہہ شہیٖد، أمۍ سٕنٛدِس جنڈس تل، تہٕ زانٛہہ چھُنہٕ یِوان تذکر کرنہٕ سیدنا کٔمۍ سُنٛد؟ حمزہ سُنٛد۔ یہِ گژھِ نہٕ، تفریق گژھِ نہٕ گژھُن۔